چھُنہ صلاح؟ مےٚ باسان، یتھ تہِ چھِ یِم پھرٛستہٕ جوڑا ویٹھیمٕتۍ نہ۔ یِم ژھٕنوکھ ہٹٲوِتھ، اتے آسو کھٮ۪وان کالہٕ ناٹہٕ تہٕ صُبحن ناٹہٕ۔ بیٚیہِ دباوہوس سِکتُجہِ نہ، اتے وٕڑاوہوس شٲہی۔ وۄنۍ ہے چھِ نیرنٕکۍ دۄہ ییٚمہِ دُنیاہس منٛز، وۄنۍ نیرو شٲہی سان۔ اہن، چھُ پتہٕ یِمن گوٚبرٮ۪ن یہِ کرن تہٕ یہِ تگٮ۪کھ تہٕ تہِ کرن۔ بہتر چھِ پانس کرٕنۍ کٲم نہ، أمِس درٛالس سۭتۍ چھِ کتھ کرٕنۍ نہ۔ أمِس چھُ دپُن، پھرٛستہٕ زٕے پھرٛستہٕ اگر بہٕ کٕنِتھ ژھٕنکھ، مےٚ رۄپیس لچھ 2 لچھ یِمن دۄن پھرٛستن۔ اہن، یِمن ہے چھِ گٔمٕتۍ 30 30، 40 40 ؤری۔ بہتر چھِ کرٕنۍ أمِس سۭتۍ کتھا نہ۔ اتے ژھٕنوکھ یِم ہٹٲیِتھ، اتے ژلہِ سختیا وختیا۔ قرض تہِ چھُ أمِس سلیٖم کھرُن کھوٚتمُت نہ، أمِس تہِ والو یہِ قرض رژھ نکھٕ۔ اوہ، مےٚ باسان یی گژھِ ٹھیٖک، مگر ساجہِ گٔژھ نہٕ بوزٕنۍ تہٕ ساجہِ ژھٕنہِ أتھۍ سۭتۍ ہٹٲیِتھ۔ مٔمی، ہے بہٕ ہاے گژھٕ ہا چکرس، مےٚ ہاے چھِ یار دوس درٛٲمٕتۍ سٲری چکرس نہ، یِمے چھِ دپان گُلمرگہِ گژھو۔ اہن، یِمے چھِ سٲری درٛٲمٕتۍ چکرس، بہٕ تہِ ہاے نیرے چکرس نہ۔ بیٚیہِ کرے بہٕ کٲم، بیٚیہِ اَنے بہٕ ژےٚ کیُتھ تورٕ حلوٕ ولوٕ، تورے چھُ آسان ہیوی حلوٕ، بیٚیہِ اَنے بہٕ ژےٚ کیُتھ یِم دوٗر جوڑا بنٛگڑِ ونٛگڑِ۔ دپان ہے تتہِ چھُ شِنس منٛز آز سُہ مارکیٹ چلان، دپان تتہِ چھُ زبردست مزٕ آسان۔ تہٕ ییٚلہِ بہٕ مٔمی گنڈولہس کھسہٕ نا، تہٕ بہٕ نہ چھُس زانٛہہ کھوٚتمُت، آزے کھسہٕ ہا بہٕ۔ دپان ہے تتہِ چھُ مزٕ بلاے آسان۔ بہٕ ہے گژھٕ ہا اوٗرۍ چکرس نا۔ بہٕ ہے نیرٕ ہو تیٚلہِ، بیٚیہِ کرِ کٲم، پلو کٕمٕے نِمہٕ بہٕ لٲگِتھ؟ اہن گۄڈٕ نہ چھِ مےٚ پلو تہِ، مےٚ باسان یُس پٔتمہِ عیٖذ دۄہ اَنے مےٚ تِم پلو، مےٚ باسان تِمے نِمکھ بہٕ۔ نو تۄہہِ کیٛاہ گوٚوٕ سارنٕے گُلمرگ کُن؟ آہاے افسوس۔ اہن رووٕ کیٛاہ تۄہہِ؟ نہ أتی چھُ جمشید کھۄر ونان بہٕ گژھٕ ہا گُلمرگہِ۔ أتی چھُ ونان گُلشن بہٕ گژھٕ ہا گُلمرگہِ۔ اہن ژٕ تہِ گوٚوُکھ کنکہٕ چاے ہیوٗ کھڑا، ژٕ تہِ چھُکھ دپان بہٕ گژھٕ ہا گُلمرگہِ۔ نو چھُ کیٛاہ تتہِ یوٗتاہ تتھ گُلمرگس؟ نار لوٚگو تتھ سٲرسٕے۔ اہن أمۍ وٕڑٲو سٲنۍ زندگی۔ نو کٔرِو گرِ کٲمہ کارا۔ اہن ییٚتہِ چھو تھٲمژٕ زنان لٲگِتھ نہ، پانہٕ گٔژھتو چکرن پٮ۪ٹھ۔ خبر یہِ غنی کھۄر کوٚت گوٚو؟ غنی کھۄر تہِ چھُنہٕ اورٕ نوٚنُے۔ مےٚ باسان سُہ تہِ چھُ کتٮ۪س تام بِہِتھ نہ، دِوان لرِ تاپہ۔ اہن ییٚتہِ چھو زنان کران کٲم۔ تۄہہِ ییٚلہِ سورُے ووتوٕ برونٛٹھ کُنتھٕے تہٕ تۄہہِ کیٛاہ باسِوٕ؟ تُہۍ روٗدوٕ نژنس پٮ۪ٹھ باقٕے سٲری۔ اہن کٲنچی کٔروٕ یَوٕ، سورُے باٹھ پیوٚو وَٹُن، ڈاکھ گوٚو مےٚ۔ اہن ژٕ یی ہاکھ نہ، تۄہہِ کیٛاہ گژھِ ہاوٕ؟ نَے مٔمی، زانٛہہ نَے دیُتُتھ ژےٚ کُن گژھنہٕ۔ ییٚلہِ تہِ بہٕ کُن چھُس نیران، تیٚلہِ ہاے چھَکھ ژٕ کینٛہہ نَتہٕ کینٛہہ وَنان۔ آز نَے چھُ مےٚ کِہیٖنۍ بوزُن۔ آز چھُ مےٚ گژھُن چکرس، تِکیٛازِ اَسہِ چھُ رۄپیَس 5-5 ساس تھٲمٕتۍ ساروٕیو کٔڑِتھ۔ مےٚ دوٚپ، بہٕ ہٮ۪مَے ژےٚ تہِ رۄپیَس 2-3 ساس، بیٚیہِ مولَن ہے دِژایے، تٔمۍ ہے دِژایے مےٚ 6000۔ اہن، مےٚ دوٚپ، ژےٚ تہِ ہٮ۪مَے بہٕ وۄنۍ کَتہِ، ژٕ چھَکھ اورٕ لاگان لڑایہِ، ژٕ چھَکھ نہٕ دِوان مےٚ زانٛہہ کُن گژھنہٕ۔ سٲری ہے چھِ گژھان، ژٕے چھَکھ نہٕ مےٚ دِوان کُن گژھنہٕ۔ آز نَے مانہو وانہو نہٕ بہٕ کِہیٖنۍ۔ آز چھُ مےٚ گژھُن، تُلہِ بِہے تہٕ بہٕ ہاے درٛاوسو۔ تو غنی کھرِ، اہن توتہِ پیوٚوُ ییٚمہِ گرُک یاد، توتہِ آوُکھ گرٕ۔ اہن أچھن گوٚو مےٚ گاش کم کم، دروازس ؤچھ ؤچھ، بہٕ اوسُس دپان وٕنۍ نتہٕ وٕنِکھ، وٕنۍ نتہٕ وٕنِکھ۔ اہن اوسُکھ کتہِ، ژٕ رووُے کتھ کُن ژےٚ؟ نو ژٕ گوٚوُکھ شاٹٕے۔ اہنہِ پننہِ ٲسٕم کامہِ رٔژ، کیٛازِ یژھانٕے چھےٚ؟ شوریکھا ژٕ بیٚیہِ؟ کتھ پٮ۪ٹھ شوریکھ؟ اہنہِ ییٚلہِ تہِ بہٕ یور آوُس یا ییٚلہِ بہٕ کُن چھُس آسان، صرف چھکھ آسان تیزیمٕژ۔ وۄنۍ کتھ کُن ہوونی؟ وۄنۍ کیٛاہ گوٚوُے ژےٚ؟ اہن یتھ گرس منٛز کیٛازِ نہٕ کانٛہہ؟ ییٚتہِ چھُ یِہوے سُنسانہ ہیوٗ۔ یہِ نۄش کوٚت گٔمٕژ؟ اہن جمشید کھۄر تہِ چھُیی نہٕ ییٚتہِ، گوٚبُر تہِ چھُیی نہٕ ییٚتہِ۔ یِم کوٚتٕے گٔمٕتۍ؟ اہن ییٚتہِ چھُ یِہوے سُنسانہ ہیوٗ، ییٚتے زن چھُ یِہوے گوٗلۍ ہِش چلیمٕژ۔ اہن تِم کوٚت گٔمٕتۍ سٲری؟ تو تُلہٕ بیٚہو ژٕ، بیٚہو ژٕ حبیب کھرِس سۭتۍ دربار کرنہِ۔ اہن تِمو آسن وٕنکٮ۪ن وٲتمٕتۍ گُلمرگ تہِ، اپٲری گژھن سٲری زٕ جانمرگ۔ اہن کٲنٛسہِ أکِس چھُنہٕ خیال، یِمے یِم گرس منٛز بٲژ زٕ، یِم کیٛاہ کرن ییٚتہِ، یِم ما کھوژن ییٚتہِ۔ اہن بٔڑِتھ ناو چھُے پتہٕ کٕہٕنۍ تہِ سہارا آسان۔ اہن وۄنۍ کیٛاہ ہو کرو، غنی کھرِ تِمو گٔیی سٲری لٔسیو بلاے ہور گُلمرگہِ، اپٲریو گژھِ نہٕ تِم سۄنہٕ مرگہِ تہِ۔ اہن گوٚبُر گوٚوُے یارن دوستن سۭتۍ، جمشید کھۄر گوٚوُے زنانہِ سۭتۍ۔ اہن تِم تہِ گٔیی سٲری پانس پانس۔ اتہِ تھٲیکھ ژٕ تہِ بہٕ۔ اسہِ ما ہوٗنۍ کھٮ۪ن یا کیٛاہ کرن؟ وۄنۍ چھُنہٕ تِمن تور ٹینشنٕے۔ اہن توتہِ وۄنۍ ہیٚنۍ نہٕ ژےٚ أسۍ کوٚت گژھو، أسۍ کوٚت نیرو۔ نَے گوٚوا یہِ گوٚبُر، ہا ہا۔ أمِس ہے وَنیٛاے مےٚ أتی رُکۍ زِ، أمِس کِتھۍ اَنے مےٚ بیٚیہِ رۄپیَس 2000۔ نَے گٔژھِنۍ یہِ وَلہٕ، یے وُنہِ لۄکٹُے چھُ بِچور، أمۍ سُنٛد چھُ سہلٕے۔ جمشید کھۄر بیترِ تہِ چھا گوٚمُت؟ ہا ہاے افسوس، نَے مےٚ نَے ٲس پَے۔ اہن تِمو نَے مےٚ کَنَن کٔر خبر۔ یہِ ہا بِن گوٚو اصلی تاوَن۔ ساجا، یہِ ہا بِن گوٚو اصلی تاوَن۔ ژٕ مانکھا میون؟ وۄتھِ أسۍ تہِ ہا نیرو۔ اہن وۄنۍ کتہِ بیٚہمو أسۍ بٔڑٕ بٲژ زٕ ییٚتہِ؟ بہٕ ہا اَنن سومو وول یا اَنن تویرا وول نا۔ گژھو چکرس۔ أسۍ ہے کھسو پہلگام، نَے اَسہِ کیٛاہ پرواے چھُ؟ تو تلہٕ، بٔڑِتھ چھُکھ وۄنۍ گوٚمُت دربٕدر، وۄنۍ دپ تہٕ وَن ژٕ پہلگام تِمو یاریو کِنۍ۔ تو تِمے ٲسۍ تِمے دۄہ، اہن تِمن دۄہن نِیَتھ۔ یِمن دۄہن گژھنُک ٹایم اوس نہ، تِمن دۄہن ٲسٕے شِکس آسان چندس، تِمن دۄہن ٲسۍ دپان وۄتھ چکرس سا گژھو، ہُہ چیٖزا وَنو، یہِ چیٖزا وَنو۔ اہن تِمن دۄہن اوسُکھ لڑاین پٮ۪ٹھ لڑاے لاگان۔ وۄنۍ ییٚلہِ أسۍ بٕڑے نہ، وۄنۍ ییٚلہِ یِم چھِنہ نیران سٲری گوٚبُر چکرس، وۄنۍ کیٛاہ چھُے دِل تمبلان بہٕ تہِ گژھٕ ہا۔ اہن تِم دۄہ مۄکلے سٲنۍ، وۄنۍ چھِ یِمنٕے دۄہ۔ وۄنۍ تیٚلہِ تہِ نہ اوس یِمن حالہ گژھُن کینٛہہ۔ اہن آزے ونٛدٕ چھُ، آزے تۭرِ سۭتۍ چھُ انسان سِونہٕ یِوان۔ نہ آزے تُلہٕ کتُر چھُ لگان انسانس، وۄنۍ گٔے ییٚتھۍ تُلہٕ کترِس منٛز یِم۔ اہن یِمن کتھ اوس گژھُن؟ وۄنۍ یہِ گوٚبُر گٔیاو تٔمِس جمشید صٲبس کتھ اوس گژھُن زنانہِ سۭتۍ ہاونہِ لُکن، وٕچھِو سا أسۍ چھِ گژھان چکرس۔ اہن نتہٕ یی ہا نہ تِمن تمہِ ورٲے ہاونہٕ۔ وۄنۍ بیٚہن نہٕ تِم أکِس دۄن دۄہن توٗرۍ نہ، دپان مےٚ چھُ تتہِ کُس تام یار دوس، تِہنٛدے بیٚہمو أسۍ راتس۔ اہن أسۍ کیٛاہ کرو بٕڈٕ بٲژ یتھ گرس منٛز؟ تۄہہِ کیٛاہ رووُ ژےٚ؟ آزے چھُ خاندار چون پھُل، پھُلے چھُ آز خاندار چون۔ مہ ہےٚ ژٕ ٹینشن، یی نہٕ اورٕ یِم واپس نہ۔ بہٕ ہاے ہاوے، أسۍ ہے گژھو رٮ۪تس پٮ۪ٹھ پہلگام چکرس۔ تھاے ژٕ وۄنۍ نظر غنی کھور کٔمِس چھُ ونان۔ گامے گژھِ دپُن، اما غنی کھٔرِس کپٲرۍ آیہِ یِم پونٛسہٕ؟ تۄہہِ وٕچھ ژٕ وۄنۍ سجا۔ اہن یِم درٛایے ژھۄپہٕ کٔرتھٕے سٲری زٕ چکرس، یِمو ووٚنُے نہٕ مےٚ۔ توتہِ کٔرزِ ہا فونٕے، أسۍ گژھو یِتھ پٲٹھۍ چکرس۔ تۄہہِ تھاے ژٕ وۄنۍ نظرے، وٕچھ ژٕ وۄنۍ یہِ غنی کھور کیٛاہ کیٛاہ کرِ۔